اَوا، کرٛٮ۪ن منٛز ووٚٹُے بیٚیہِ ووٚٹُے زوے۔ وَتہِ کھاو ژٕ وۄنۍ کِنہٕ ژےٚ کَرَے بہٕ وٕنۍ بَکہٕ وَچہِ رٔٹِتھ۔ وَتھ وۄنۍ جلدی، 1:30 ہا بَجے۔ علی لَٹا، لَٹا۔ سکوٗل اوسُے کٲلۍ کٮ۪تھ پٮ۪ٹھ گژھُن۔ شوٗب تَس رۄبَس کُن۔ گرم چھُٹی تہِ مۄکلے۔ وۄنۍ چھُ گژھُن کٲلۍ کٮ۪تھ شُرٮ۪ن سکوٗل۔ خبر میون یہِ لونڈٕ چھُ وُنہِ دُہچہِ 12 بجے، میون یہِ لونڈٕ چھُ وُنہِ شٔنگتھٕے۔ بہٕ کرہس آلو۔ شُکر سکیٖنہ، اصلی اوس گژھُن یِمن راتٕے سکوٗل۔ تٔمۍ سکیٖنہ یِتوَن تہِ کٔر، دوٚپُن گرمہٕ چھُٹی، یِمن چھُ گرم بوٚڑمُت تیز، یِمن کرو وۄنۍ 3 دۄہن بیٚیہِ گرمہٕ چھُٹی۔ ہُتٮ۪تھ چھُ روٗد پٮ۪وان نٮ۪برٕ۔ یہِ گٔیا گرمہٕ چھُٹی، مےٚ باسان بہٕ کرٕ تٔمِس راجہِ گوٚبرس آلو۔ بہٕ کرٕ ہا أمِس علی لٹس آلو، أمِس گوٚبرس۔ علی لٹا، او علی لٹا۔ مےٚ باسان سُہ آسہِ وُنہِ کھرٛۄکھ کران، بہٕ گژھٕ پانے۔ علی لٹا، او علی لٹا، علی لٹا۔ یہِ علی لٹ چھُ ووتمُت۔ او علی لٹا۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد جلدی۔ یہِ کُس لت لایہِ؟ مولہٕ، ژےٚ کیٛاہ گوٚے ژےٚ؟ مےٚ ژَکٕے دٔجِس۔ مےٚ مولہٕ، صُبحٲے مےٚ 6 بجے مےٚ دِ شۄنٛگنہٕ۔ اَوا، کرٛٮ۪ن منٛز ووٚٹُے بیٚیہِ ووٚٹُے زوے۔ وَتہِ کھاو ژٕ وۄنۍ کِنہٕ ژےٚ کَرَے بہٕ وٕنۍ بَکہٕ وَچہِ رٔٹِتھ۔ وَتھ وۄنۍ جلدی، 1:30 ہا بَجے۔ علی لَٹا، لَٹا۔ سکوٗل اوسُے کٲلۍ کٮ۪تھ پٮ۪ٹھ گژھُن۔ مےٚ باسان، بہٕ وٕچھٕ نِوٕز، گرمہٕ چھُٹی آسہِ نہٕ مۄکلیمُت کینٛہہ، یہِ آسٮ۪کھ بیٚیہِ ہُرٲومٕژ۔ السلام علیکم، بہٕ چھُس تُہُنٛد رحمان خشخش۔ وُنیُک تاکٮ۪ن نَیَن خبرن منٛز تُہُنٛد رحمان خشخش۔ پرٛانٮ۪ن تہٕ نَیَن خبرن دِمو اکھ نظر تہٕ بیٚیہِ چھُ خبرن ہُنٛد تفصیٖل۔ وننہٕ چھُ یِوان، شُرٮ۪ن اوس ژٔنٛدٕروارِ دۄہ سکوٗل گژھُن، ییٚمہِ مُتعلِق پتہٕ سکیٖنہ اِتوَن دِژ رپورٹ، ژٔنٛدٕروارِ دۄہ یی نہٕ سکوٗل گژھنہٕ کینٛہہ، بلکہِ وۄنۍ چھُ گژھُن برٛٮ۪سوارِ دۄہ سکوٗل۔ شُرۍ گٔیے خۄش، اگر یِمن 3 دۄہن تاپھ کرِ بیٚیہِ، یہِ ما گژھِ یہِ گرمہٕ چھُٹی 25مِس تام بیٚیہِ اِنکرٛیٖز، مگر یہِ گٔے نہٕ اِنکرٛیٖز۔ سکیٖنہن تہِ دَپیٛاو پانہٕ پننٮ۪ن رپورٹن منٛز دَپیٛاوُن، اگر 3 دۄہن کوٚرُن بیٚیہِ گرم اصل تہٕ بہٕ بڑاو گرمہٕ چھُٹی، مگر یِمن 3 دۄہن کوٚرُن روٗد۔ آز چھِ بوموار، مگر روٗد کوٚرُن واریاہ، اس لیے گرمہٕ چھُٹی یی نہٕ وۄنۍ بیٚیہِ کرنہٕ اِنکرٛیٖز کینٛہہ۔ اس لیے شُرۍ تھاین موزٕ بوٹ چھٔلِتھ، وردی وردی چھٔلِتھ، کہِ تِم بَرن کِتابَن بیگ، تِم بَرن کِتاب بیگَن منٛز، پٮ۪ن تھاین جمع، وردی تھاین چھٔلِتھ تہٕ تِم گژھن برٛٮ۪سوارِ دۄہ سکوٗل۔ تُہۍ تہِ ؤٹِو پَنٕنۍ کَن، بہٕ تہِ وَٹہٕ پَنٕنۍ ٲس۔ دِیِو مےٚ اِجازت، خُدا حافظ۔ بہٕ چھُس کران بیٚیہِ اَکہِ لَٹہِ شُرٮ۪ن گُزٲرِش، تِکیٛازِ یہِ ہن گٔے مےٚ مٔشتھٕے وَنٕنۍ۔ شُرٮ۪ن چھُس بہٕ گُزٲرِش کران، بۄدوارِ دۄہ کالچن وردی چھٔلۍزیو، موزٕ چھٔلۍزیو۔ یِن پتہٕ کارن ملہٕ ترٛکھ ترٛکھ آسہِ، بیٚیہِ آسوٕ موزن یِوان پھکٕنۍ، گٲنٛۍ زن آسہِ سٮ۪نٛٹ مُشُک۔ بہٕ چھُس تِمن گُزٲرِش کران، تِم کرن اصٕل پٲٹھۍ سرٛان، تِم تُلن یہِ چرس یُس یِمن 15 دۄہن اوس چرس سمبیومُت، یِم تُلن یہِ چرس تھوٚد، بیٚیہِ تُلن یِم رانٛٹسہِ نم تہِ کاسن یِم، تِکیٛازِ تُہۍ تہِ ؤٹِو پنٕنۍ کَن، بہٕ تہِ وَٹہٕ پنٕنۍ ٲس۔ دِیِو مےٚ اِجازت، خُدا حافظ۔ خۄدایا، ہاے، مےٚ سونٛچاو گژھِ 10-13 دۄہن بیٚیہِ گرمہٕ چھُٹی اِنکرٛیٖز، مگر یتھ پٮ۪ٹھ بم، یتھ پیوٚو روٗد، مےٚ سونٛچاو پیٚیَس تہٕ کرٮ۪س تاپھا، گژھِ بیٚیہِ 20-30 دۄہن گرمہٕ چھُٹی اِنکرٛیٖز، مگر یتھ تہِ گٔے نہٕ وۄنۍ گرمہٕ چھُٹی اِنکرٛیٖز کینٛہہ۔ پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ چھُے گژھُن سکوٗل، وٕچھُن چھُے تِمن ماشٹرن بُتھ، پتہٕ کیٛاہ کرو؟ ژھٕن سا بلاے، وۄنۍ وٕچھو کٲلۍ کٮ۪تھٕے کیٛاہ کرو، توٚتتھ ترٛاوو بیٚیہِ نِندرِ گٲنٛٹا۔